ییٚلہِ تہِ کانٛہہ اِنسان مُصیٖبتَس منٛز چھُ گیراو گژھان، ییٚلہِ تہِ کانٛہہ پریشٲنی چھِ نالہٕ وَلان، یہِ چھُ آسان أکِس اِنسانَس پَنٕنیو اعمالن ہُنٛد بدلہٕ، أمۍ کِتھ اعمال آسن کٔرمٕتۍ. اور آز ییٚلہِ نظر چھِ أسۍ دِوان، آز چھِ سٲری مُسلمان مُختٔلِف پریشٲنی ہُنٛد سامنہٕ. اَمیُک اَصٕل سبب چھُ سانیو کَتھ اَتھو ہِنٛدۍ کَرتو تہٕ سٲنۍ اعمال. ییٚلہِ اعمال رٕتۍ آسن، رُتُے چھُ بدلہٕ. ییٚلہِ اعمال بد آسن تہٕ اعمال بدو، بدولت چھُ اللہ تعالیٰ أکِس اِنسانَس مُصیٖبتَس منٛز کَرَن شِکار. اور اِنسانَس گژھِ یہِ فِکرِ تَرُن، یہِ چھُ شاید میانیو گۄنہو سبب، کیازِ ییٚلہِ تہِ سانٮ۪ن اصلافن اَندر کٲنٛسہِ کینٛہہ مُشکِلات اوس یا کانٛہہ معاملہٕ اوس پیش یِوان، کانٛہہ مُصیٖبت اوس یِوان، تِم ٲسۍ ژینہٕ وٕنۍ کران پانَس تانۍ اَسہِ چھُ یہِ مُصیٖبت اَوٕ موٗجوٗب، تِکیازِ یہِ چھِ اَسہِ پَنٕنٮ۪ن اَتھن ہٕنٛز کَمٲے. مَگر أسۍ وٕچھو آز یِمن مُشکِلاتن اَندر چھِ أسۍ گیٖر، اَمیُک سبب چھُ أسۍ چھِ نافرمان بَنیمٕتۍ حضرت اللہ جل جلالہ و جل شانہ. اور رات کٮ۪ن حالاتن کُن ییٚلہِ نظر ترٛاوو، مُسلمانو کرٛیٚہنہٕ ماز چھُ چھلنی گژھان. ؤرۍیَس چھِ آسان أکِس زٔمیٖندارَس پَنٕنہِ اَتھ کاشتٲری کٲری پٮ۪ٹھ یہِ وۄمید، بہٕ روٗدُس وُہرِ ؤرۍیَس پَنٕنٮ۪ن باغاتن کَران محنت، بہٕ روٗدُس اَتھ آبہٕ پٲشی کَران، دوا پٲشی کَران، کھادِ پٲشی کَران، اور ؤرۍیَس چھُ آسان أتھۍ سۭتی لٔگِتھ. مگر اللہ بَچٲیِن، راتھ گوٚو تیُتھ ہیوٗ معاملہٕ، سٲنۍ ہر کانٛہہ اِنسان چھُ پَنٕنہِ جایہِ پریشان، کیٛاہ کَرو. مگر اے مُسلمانو، یِمن چیٖزن ہٕنٛز باوت چھِ أسۍ کٔرمٕژ اِنسانَس اللہ تعالیٰ ہن، ییٚلہِ یُتھ یہِ معاملہٕ آسہِ، یِتھی آزمٲیشہِ اَندر پیوٚن یُس زَن مُبتلا گژھُن چھُ، اللہ تعالیٰ چھُ کَران بیان، بہٕ کازماوو تۄہہِ ضروٗر خوف بچی سببہٕ، مال نفسٕکۍ ذٔریعہٕ، جانہٕ ذٔریعہٕ اور پھلہٕ کیو ذٔریعہٕ کَرہو آزمٲیِش، مگر اَتھ اَندر یُس صبر کَرَن وول روزِ تٔمۍ سٕنٛدِ خٲطرٕ چھِ یہِ خۄش خبری اللہ تعالیٰ بوزناوان. گویا کہِ بَے زے چھُ یہِ مُصیٖبت أکِس اِنسان سٕنٛدِ خٲطرٕ آزمٲیِش. اکھ اِنسان کِتھ پٲٹھۍ سَپدِ کہِ مےٚ چھِ میٛانہِ خٲطرٕ آزمٲیِش، اگرَے آزمٲیِش باد اکھ اِنسان اللہ تعالیٰ کُن بَنیو رجوع کَرَن وول، نیک اعمالن کُن گوٚو یہِ راغب، یہِ روٗد اَتھ معاملَس اَندر صبر کَران، اور یہِ زوٚنُن پَنٕنہِ زیٚیہِ، یہِ دِنہٕ وول تہِ چھُ عطا کَرَن وول تہِ چھُ اللہ تعالیٰ، اور یہِ چیٖز مےٚ نِش چھیٖننُک طاقت تہِ چھُ فقط ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ. تیٚلہِ گژھِ سخت سمجھُن یہِ چھُ میانہِ خٲطرٕ آزمٲیِش. واحلل عقدة من لساني يفقهوا قولي ربي زدنا علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم. اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم انا نسالك علما نافعا ورزقا طيبا وعملا متقبلا. اللهم انا نعوذ بك من علم لا ينفع ومن قلب لا يخشع ومن نفس لا تشبع ومن دعوه لا يستجاب لها. اللهم انا نعوذ بك من منكرات الاخلاق والاعمال والاهواء والادواء. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الاحياء منهم والاموات،
انك غافر الذنوب والخطايا برحمتك يا ارحم الراحمين. اللهم انا نسالك الجنه ونستجير بك من النار برحمتك يا ارحم الراحمين. وصلى الله على النبي وعلى اله وصحبه اجمعين ومن تبعهم باحسان الى يوم الدين. امين يا رب العالمين. برستل چھس گدا استغفر اللہ برستل چھس گدا استغفر اللہ بخشتم جرم و خطا استغفر اللہ بخشتم جرم و خطا استغفر اللہ گناہ نے دفتر سٹھا پون گناہ نے ہند نچھن دفتر سٹھا پون چھمن کے زادرا استغفر اللہ بخشتم جرم و خطا استغفر اللہ رات دو سغ دیوا چھس اعمال بدنی رات دو سغ دیوا چھس اعمال بدنی گمت دل چھم تبا استغفر اللہ بخشتم جرم و خطا استغفر اللہ نہ دنیا نہیں میں چھم عقبات حاصل نہ دنیا نہیں میں چھم عقبات حاصل تویو چھس پشیمان استغفر اللہ تویوت چھس پشیما استغفر اللہ بخشتم جرم و خطا استغفر اللہ برستل چھس گدا استغفر اللہ تمام قسمی تعریف تحمید بزرگی تبار تیری اللہ وحدہ لا شریکس ذات ذوالجلال حضرت اللہ جل جلالہ و جل شانہ بے شمار درود و سلام کائنات کے سرہبر اعظم جناب محمد الرسول اللہ صلی اللہ علیہ وسلم بعد از حمد و ثنا درود و سلام معزز سامعین اللہ تعالی سن فضل و عنایت
ییمہِ رب العالمینن اسہِ یتھ مجلسہِ اندر بحیثیت شرکاء بننُک توفیق کوٚر عطا، یہِ چھُ اللہ تعالیٰ سُنٛد بوٚڑ بارس تہٕ احسان تہٕ منت کہِ اللہ تعالیٰ چھُ اسہِ یِمن پروگرامن خٲطرٕ چُنن، یِمن اجتماعاتن ہٕنٛدِ خٲطرٕ چُنن، یِمن دینی مجالسن ہٕنٛدِ خٲطرٕ چُنن، یِمن اندر ٲسۍ تِم فرامے تِم فرمودات سماعت چھِ کران، یِم سماعت کرنہٕ خٲطرٕ ٲسۍ بے تاب روزان، امہِ اسلامکہِ تعلیمی ہٕنٛدِ اولین مخاطب صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین منتظر ٲسۍ آسان، کران ممبرِ مبارکس پٮ۪ٹھ تشریف نبی کائنات علی نبین علیہ الصلاۃ والسلام، اور یہِ کینٛژھا تِہنٛدِ دانہِ مبارک نیرِ ہا، تِمن فرامینن کرو پننٮ۪ن اذہانن تہٕ قلوبن اندر جاے، اور توپتہٕ روزو تِمنٕے فرامینن تحت پنٕنۍ زندگی ہٕنٛدۍ لمحات گُزارن، یہِ کینٛژھا تعلیٖمات کرِ ہا بیان جناب محمد الرسول اللہ صلی اللہ علیہ وسلم. آز تہِ چھِ أسۍ آمٕتۍ یتھ زی شعور زی عقل تہٕ زی حس بستی اندر اللہ تعالیٰ سٕنٛدِس یتھ زمین کِس ٹُکرس پٮ۪ٹھ کینٛژھا کرو سماعت دینِ اسلام اندر، کِتھ پٲٹھۍ چھِ اسہِ پنٕنۍ زندگی ہٕنٛدۍ لمحات گُزارٕنۍ، اور انسان چھُ پابن أکِس انسانس پنٕنۍ زندگی ہٕنٛدۍ ژُے تٔتھۍ تعلیٖماتس تحت گُزارٕنۍ، یہِ کینٛژھا باوتھ آسہِ کٔرمٕژ اسلامن، یہِ کینٛژھا باوتھ آسہِ کٔرمٕژ شارح اسلامن محمد الرسول اللہ صلی اللہ علیہ وسلم. أکِس انسانس چھُ وقار تہٕ عظمت ییٚمِس اللہ تعالیٰ ہن یہِ دیٖنہِ اسلامٕچ دولت کٔر عطا، مگر أسۍ سٲری چھِ کلمہٕ پرن وٲلۍ، أسۍ سٲری چھِ ییٚمہِ کَتہِ ہٕنٛز دِوان گوٲہی کہِ کایناتُک خالق تہٕ مالک چھُ اللہ جل جلالہ و جل شانہ، اور چھِ اعلان کران اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ، چھِ اعلان کران گوٲہی دِوان ییٚمہِ کَتہِ ہٕنٛز کانٛہہ چھُنہٕ حقیٖقی معبوٗد بغیر حضرت اللہ جل جلالہ و جل شانہ، اور اتھ سۭتۍ سۭتۍ چھِ ییٚمہِ کَتہِ ہٕنٛز تہِ گوٲہی دِوان محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدِ بندٕ تہٕ تسٕنٛدِ رسول صلی اللہ علیہ وسلم. ییٚمِس انسانس یہِ فِکرِ توٚر یہِ چھُ کامیاب، یہِ چھُ کامران. آز چھُ انسان چہارو طرف پریشٲنی اندر، آز چھُ انسان چہارو طرف اکھ انسان پننہِ جایہِ باسان سٮ۪ٹھاہ تنگی ہُنٛد شِکار، آز چھُ انسان تِم چیٖزن سۭتۍ پٮ۪وان سامنہٕ کرُن یِم چیٖز نہٕ بَزے سانیو پٔتمیو لوٗکو چھِ آسان وٕچھمٕتۍ، اور آز چھُ مُختلِف مُصیٖبت، آز چھُ مُختلِف پریشٲنی، آز چھُ مُختلِف تِم چیٖز تہِ بٮ۪ماریو نال وَلُن یِمن امراضن ہُنٛد ناو سانیو پٔتمیو والدینو بٕڈِ بَبو پیٖڑیو در پیٖڑیو وٕچھمُتُے اوس نہٕ، اور ناوٕے اوس نہٕ بوٗزمُت. اور أسۍ دِمو نظر یِمن چیٖزن سۭتۍ کیازِ چھُ پٮ۪وان اَسہِ سامنہٕ کرُن، یِم آزمٲیشہِ کیازِ، یِم مُشکِلات کیازِ، یِمن مُشکِلاتن ہُنٛد سبب چھُ کیاہ، أسۍ کیازِ چھِ یِتھٮ۪ن مُشکِلاتن تہٕ مُصیٖبتن یِتھٮ۪ن مسٲیلن سۭتۍ کیازِ چھُ پٮ۪وان سامنہٕ کرُن، اور اللہ تعالیٰ چھُ کران بیان وما اصابکم
من مصيبة فبما كسبت أيديكم ويعفو عن كثير. তোকে মুসিবত চাতার তাই তামিক বদল তিন করতুতন হুন্দ বদল করতুত তাই পানে করান মুসিবত ফবিমা কসবত আইদিকুম তোহেন আথন হুন্দ করতুত তে কাহ ইনসান মুসিবতস মানস গেরাও গসান পরিশানি নাল ওলান অকিস ইনসানস পনো আমাল হুন্দ বদল এম কিত আমাল আর আজ নজর দিবেন আজ সারি মুসলমান মুখতলিফ পরিশানি হুন্দ সামর আমিক আসল সবব সু সানো কত আতো হিন্দ করতো তো সানি আমাল আমাল রুত আসেন রুতই বদল আমাল বদ আসেন তো আমাল বদো বদৌলত আল্লাহ তালা অকিস ইনসানস মুসিবতস মন করান শিকার ওর ইনসানস গেছে ই ফিকির তরুন শায়দ মানো গনহাও সবব কাজ তো সান আসলাফন আন্দর কাজ কে মুশকিলাত মামল পেশ মুসিবত তিম চেনবেন করান পানস তাই আসে মুসিবত আও মূজব তিকে পান আথন হুজ কমাই মগর উছো আজ ইমন মুশকিলাতন আন্দর গির আমিক সবব সো এসে নাফরমান বনে মিত হযরত আল্লাহ জল জালালুহু ওয়া জল শানুহু ও রাত কেন হালাতন কুন ইল নজর ত্রাও মুসলমান ক্রেহন মাজ ছলনি গাছা ওরিয়স আসন অকিস জমিনদারস পনে আথ কাশতারি কারি পেঠ ই উমেদ বু রুদস ওরি ওরিয়স পনেন বাগাতন করন মেহনত বু রুদস আব পোশি করান দওয়া পোশি করান খাদ পোশি করান ওর ওরিয়স আসন অথ সুতি লগিত মগর আল্লাহ বচাইন রাত গো তিথ মামল সান হর কাহ ইনসান পনি জায় পরিশান কিয়া করো মগর এ মুসলমানো ইমন চিজন হিন্দ বাবত করমিস ইনসানস আল্লাহ তালাহন ইথ মামল ইথ আজমাইশ আন্দর পেন জন মুবতলা গসুন আল্লাহ তালা করান বয়ান বজমাও তৈ জরুর খৌফ বসে সবব মাল নফসুক জরিয়ে জান জরিয়ে ওর ফল কেউ জরিয়ে করো আজমাইশ মগর আথ আন্দর ইস সবর করন বোল রোজ তেম সিন খতর ছি খুশ খবরি আল্লাহ তাআলা বোঝনাওয়া গোয়ে কি বাইজেশো ই মুসিবত একিস ইনসান সিন খতর আজমাইশ আখ ইনসান কিতবার সব কে মিয়াশ মিয়ানি খতর আজমাইশ আগরে আজমাইশ বাদ আখ ইনসান আল্লাহ তাআলা সুন বানিও রুজু করন ওল নেক আমালন কুন গোয়ে রাগিব ই রুদ আথ মামলস আন্দর সবর করান ওর ই জুলন পন্নি জেয়ে ই দিন ওল তিশ আতা করন ওল তিশ আল্লাহ তাআলা ওর ই চিজ মেনে ছিনন তাকত তিশ ফকত জাতি জুল জালালে হযরত আল্লাহ জাল জালালুহু ওয়া জাল শানা তেল গেছে সখ সমজুন ই চ মিয়ানি খতর আজমাইশ দয়ম চিজ বাইজে ইল ইত মামল শিওয়ার ইল লোক কুনি পরেশানি আন্দর শিওয়ান মুবতালা করন এমি শাসন ই মুতানাব্বি জহরুল ফসাদু ফিল বাররি ওয়াল বাহর
بمن تسبت عید الناس خشکی اندر تری اندر لوکن بدعمالی باعث فساد پھولا اس فساد بائز خشکی تری اندر وچن رب کرن بیان یہ لوکو پنن اتن کمائی تہ کیا کمو تہ کیا کرا یہ تمکی بدل انشاء اللہ تعالیٰ تموی کیسو بدعمال وجہ یہ چیز دون تاکہ لوکن اللہ تعالیس کن پلٹ لوکن واپس لوکن صحیح ٹریکس پہ لوکن سج وت کن یہ بروہ وت ترت کرن صحیح وت اختیار یس وت پسند ذات ذوالجلال حضرت اللہ جل جلالہ و جل شانہ اللہ تعالیٰ چھ سارے گناہن ہند سزا دیوان رب چھ جلدی فورن تہ سزا دیوان تیل روز نت زمین پہ کیا روزی تیل یہ اللہ تعالیٰ کینچو آبد عمالیو سب تاکہ باقی برائیو نش روز اک انسان پاس باقی برائیو نش روز باس یہ سوری گناہن ہند سزا یل تاریخ اسلامک اوراق پلچاون مسلمان یل قرآن مجید مطالعہ کرن دنیا مصیبت پریشانی اخ وجہ یہ پنن کرمت گنان سزا یہ پن بد اعمال مگر اس تیل سے ٹس مس یل اللہ تعالی سن عذاب بائزن انسان فلان صاحب اس نیک فلان صاحب اس نماز پرن وول فلان صاحب تلاوت کرن وول یہ کیا گوئے اب پریشانی اندر مبتلا یہ مصیبت یہ پریشانی نیکو کارن ہند خطر آزمائش گناہگارن ہند خطر سزا گناہگارس یہ اطلاع خبردار کرنے یوان اے ربس نش دور چلمت شخصا یہ واپس اللہ تعالیٰ کن صحیح ٹریکس کن رائے راستس کن امہ پریشانی اسباب اک سبب ات اندر انسان شریعت پنہ من مانی مطابق چلاوا اڑس پر ایمان انن اڑس انکار کرا اس شخص یہ کر امس تیل سزا تو پریشانی تو مصیبت خطر روزن تیار دویم چیز قرآن مجید نش اعراض یم سات قرآن مجید تراو یل اس روی زمینس کن نظر دمو ونکن کتہ قرآن مجید امہ کتاب ہند تلاوت کرن ول ات کتاب پہ عمل کرن ول یہ کتاب مانن وی یہ کتاب پڑھن وی امہ کتاب ہز تعلیم حاصل کرن وی اخ مسلمان گوس قرآن نش دور آس اس قرآن بوزن پسند رب العالمین اس قرآن بوزن پسند اس محمد رسول اللہ صلی اللہ علیہ وسلم یم قرآن تلاوت تو قرآن کن احکامات پہ عمل پیرا کرن شوق صحابہ کرام رضوان اللہ تعالی علیہم اجمعین اسی قرآن ترومت یہ قرآن بوسن بجائے شیس بدل بدل چیز سماعت کرن ول بنی ات قرآن ان کس تعلیمات شہید سان کرن اندر جار اگر جوان کرن کھڑا ون سا جوان کوتا قرآن مجید اندر یاد ون سا جوان کوتا قرآن پڑھن وول بنان ون دہس قرآن بوزان راتس قرآن بوزان ساز و سنتور بوزن وول یہ بن اور یل ساز و سنتور یم آلات گشن عام یہ گیون گشن عام گیون بوزن گشن عام روی زمینس من بسن وائن لوکن پز پن ایمانس متعلق سوچن زمین ونکن نیرت گھن اخ سبب یہ آسمانی بلائی نازل گھان اخ سبب یہ مختلف پریشانی شکار سبب یہ قرآن بوزن اتن کیا بوزن ول بن
اتن کیا چھ اس پرن وئل بنا اتن کس چیز چھ اس پرنا ول وئل بنا رب کرن بیان ومن عارض عن ذکری فإن له معیشة ضنکا ونحشر یوم القیامة اعمی یس ات کتاب عراض کرن وول بنو یس امی کتاب نش پتن بت پھرن وول بنو مسلمانو ام سن خاطر چھ بے شک اللہ تعالی کرن معیشت زنکا ام سن گزران چھ تنگ بناوان ام سن معیشت چھ تنگ بناوان یتی ہوت نہ بلکہ فرما رب ونحشره یوم القیامة اعما قیامت دو تلہونی اس آم ہم سر اسے قرآن پڑھ رہے بنا اسے قرآن بھوزن والی بنا اس کو تو چھو قرآن مجید اس متعلق علم ایک طرف چھو قرآن مجلس مسلمان ہو لوکن ہند وار یا دوڑ دوب چھو ات کن آسان تم نے حضرت اجتماع یہ سے اجتماع مگر یت مجلس اندر قرآن بوزناون ایسی ایون یت مجلس اندر بوزناون ایسی ایون حدیث مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم آت مجلس پیچھ اللہ تعالی سن رحمت سن شامل حال رب سن فضل سن شامل حال اللہ تعالی چھے ایمن لوکن مغفر تو اعلان کران یہ چھے تیس مجلس آسن یہ مجلس نے خطر پھرشت چھروی زمین اس دوڑ دوب کران یہ تر یہ چھے مجلس آس آت مجلس پھرشت پنیز گیرا بس اندر نیوان یلی مجلس اختتام گسن یمیل پیش رب چھ گسن رب چھ ون کتا آئیم اسائی روی زمین کی دمی ٹکڑ پڑے شوالا یت زمین اس پر چون بنوئی چون ذکر کرن چون تسبیح کرن چون تکبیر کرن چون تحلیل کرن بیان تمن کیا ضرورت ہے چھانن کے اس جنت یہ جنت چکا وچمت نا اگر یہ جنت وچے ہن تیلی تیل گشن پان مارن امی خطر یعنی تم چیز کرن خطر روزن بیتاب ام چیز ایمن جنت اس قریب کرن ایرش والا پناہ کم انشو اس مادن جہنم انش یہ جہنم چھکا وچمود نا ہر گئی جہنم وچان تیل تم ماری ہن پان کم باپت تیمو کامیون تو افعالو نش روزن پنر پان پت تھاون ایم افعال ایم نم جہنم اس قریب کرن اس کم اعمال کرن ہوئی بارن اس کم اعمال کرن ہوئی بارن اسے اس بروہی بشارت کرمز بیان وقت ہومت اسے اس بروہی جہنم اس تو جنت اس متعلق باوت کرمز رسول اکرم صلی اللہ علیہ وسلم یم اعمال واتنائی دیتا جہنم اس اور یم اعمال کرن دیتا جنت اس کی مانگنے کے اس مغفرت پھر اس تو تی روزی گوایت کہت پیت ایت مجلس مز بیہن والن سارنی چھو مغفر تو اعلان کرن ذات ذل جلال حضرت اللہ جل جلالہ و جل شہر اور یت مجلس اندر ساز و سنتور ایس ات مجلس پر چھو اللہ تعالی سنز لعنت نوزی لگا سا اور اب سن غضب نوزی لگا سا مگر مسلمان سن دل کمن کن گیسا مویل آسن اور اب دبن زہر الفساد فی البر والبحر بمن قصبت اید الناس لیزیقهم بعض اللذی عملو لعلهم یرجعون ایسو بعض کرتو رہن فال اللہ تعالی یمن چکھاوت ممکن شکر یمین بعض امتائن ام بد عمار امتائن ام بد عمار یمین کارس کن رزرس کن یمین تمر قائمن کن ام اپنائن تم قائمی ام اپناون سے یمن نجات دی ربی قائل از مسلمان رسول اکرم صلی اللہ علیہ وسلم اسی فرمان بردوری نشدور یعنی اطاعت سب ختم گئیس انسان چھو مختلف پریشونین مزگسن مبتلا
بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم یلی روی زمین اسویر اللہ تعالی سن فرما برداری سب دی مفقود یلی اطاعت سب دی مفقود جناب محمد رسول اللہ صلی اللہ علیہ وسلم ات قوم اسویر چا اللہ تعالی تیم حکمران کرن مسلط ایم حکمران نیمن کوچن نچی من ہونی ون عار نچی من ہونی ون انسان کچھ شکر انسان اے مسلمان ہمس کھالن کھتا یمس کھالن کھتا کہ باز ان خطر تیار باز ان پن زندگی اندر قرآن جائے دن بن تن جائے دن بن فرم فرمانی جناب محمد رسول اللہ صلی اللہ علیہ وسلم اے جوانا اے بزرگا ضرورت واپس یہ صحیح ٹریکس کن یہ چانہ تو میانہ خطر آزمائش یہ عذاب یہ خبر اگر بچن طوفان نش سہلاب نش خشک سالی نش آسمان طوفان نش یمو ہوا نش اگر پن پان بچاؤ یہ آزمائشوں نش یہ عذابات نش تیلہ ضرورت نزدیک یون تمن فرامین اسلام قرآن نزدیک فرامین جناب محمد رسول اللہ صلی اللہ علیہ وسلم اور انشاءاللہ اللہ تعالی سن فضل گش اسے شامل حال اور رب سن کرم گش شامل حال اور رب سن مغفرت گش شامل حال ہر گہ اللہ بچوئن اس یتھی روگردان بنے مسلمانو بڑے عذاب خطر روزن تیار یل قرآن مجید کرو مطالعہ مسلمانو یل قرآن مجید اس مران یل سابق قومن کن یل عذاب آتا تنک وجہ کیا اس قوم عاد سے یم ساتم اللہ تعالی ہن کر عذاب یم گمنو دبن سان کھور بڑ طاقتور قوم عاد اس ون سان کھور بڑ طاقتور یہ مشرو گردار اس تہ مشرو گردار اس اگر اللہ تعالی سند احکامات و اندر شاق حکم نماز اس پڑھن ول بن مسجد کن یل نظر تراو سان نماز ہند حال کیا یم ساتن اللہ تعالی سن ناد حی علی الصلاۃ حی علی الفلاح ایت زمینداری سوت مشغول بزرگ جوان ای مسلمان ول سا امہ زمینداری کھوت کامیابی وت ول اللہ تعالی سن نزدیک اللہ تعالی سن قرب حاصل کرن خاطر یہ نماز پرن خاطر یہ کامیابی وت یہ زمیندار بوزان سی ان تھی ون کھن بوزان آزان کھا نماز کھا صحبن کسی سوشین کسی خدائی ترائی نئی ہلال سندی پوئی بلال سندیو اثر جوانو خدائی ترائی نئی ہلال سندی پوئی بلال سندیو اثر جوانو مسلمان رب شکرن بیان زہر الفساد فی البر والبحر بمن کسبت ایدی الناس لیزیکہم بعض الذی عملوا لعلہم یرجعون یہ چیز بیوٹ مضمون علماء بوٹ کن کیا کرو اس وضاحت امیچ یہ پتی من اقوام کنی نظر تراؤ تم بنی مختلف عذابات ہند شکار وجہ اس اللہ تعالی سے نافرمائی اور ونکن تو یہ مختلف پریشانی
مختلف مصیبت مختلف آزمائشن اندر انسانیت شکار تو مبتلا امیک وجہ نافرمان اللہ تعالیٰ سن ضرورت اسہ رب سن فرمان برداری کن اللہ تعالیٰ کر پنس رحم و کرم سندر جائے پنس غفرانس اندر جائے واخر دعوانا ان الحمد للہ رب العالمین السلام علیکم ورحمۃ اللہ وبرکاتہ اقول قولی هذا واستغفر الله لسائر المسلمين من كل ذنب فاستغفروه انه هو الغفور الرحيم ما كنت سهيا كبير الله ومن اخطات مني فمن الشيطان الرجيم السلام عليكم ورحمه الله وبركاته.